ماشاء اللہ حبیب۔ وٕچھ۔ اَل، ألٕے۔ کیٛاہ چھُ یہِ شاید؟ آ، وٕچھ حظ لٲر۔ چھِ ییٚتٮ۪ن اَکھ کھوٚتمُت۔ وٕچھ حظ کَتٮ۪ن چھُ یہِ لٲر۔ یہِ کیٛاہ؟ آہا۔ اَسہِ کوٚرمُت گازرِ، لٲر، ژٕنَن۔ اَل۔ اَل۔ السلام علیکم، مےٚ سۭتۍ چھُ محمد حبیل خان بِہِتھ تہٕ مےٚ برونٛہہ کنہِ چھِ کینٛہہ ٹوٗکرِ تہٕ آز ہاوو تۄہہِ أسۍ سون کِچن گارڈن، یتھ منٛز زن اسہِ واریاہ سبزی چھِ وۄپدٲومژٕ تہٕ کینٛہہ سبزی چھِ تیار تہِ گٔمژٕ تہٕ أسۍ کڑو تِم سبزی تہٕ یِمن ٹوٗکرٮ۪ن منٛز تراوو۔ تُہۍ ہیٚکِو گری پنُن کِچن گارڈن بنٲیِتھ، واریاہ سبزی پننِس کِچن گارڈنس منٛز وۄپدٲیِتھ تہٕ گری کھٮ۪تھ۔ تو محمد حبیل خان، تُہۍ چھِو تیار؟ اَسہِ تُلو ٹوکرِ۔ پٔکِو، تُہۍ تُلِو یِم زٕ ٹوٗکرِ تہٕ بہٕ تُلہٕ یہِ ٹوٗکٕر، چھُنہ ٹھیٖک؟ یِم چھِ اَسہِ آنٛگنَس منٛزٕے رُومٕتۍ بھنڈی کُلۍ، یَتھ زَن أسۍ لیڈی فِنٛگر تہِ چھِ وَنان، تہٕ یِم بھنڈی کُلۍ چھِ واریاہ بٔڑۍ گٔمٕتۍ، تہٕ یَتھ چھِ یَپٲرۍ پھٕلے تہِ لٔجمٕژ تہٕ لۄکٕٹۍ لۄکٕٹۍ بھنڈی چھِ یَتھ کھٔژمٕژ۔ تہٕ یَتھ لۄکٹِس کُلِس چھِ أکہِ بٔڑ بھنڈی کھٔژمٕژ، تہٕ ییٚکہِ چھِ بیٛاکھ بھنڈی، تہٕ یَتھ تہِ گژھن 2-4 دۄہَن منٛز یِم بھنڈی تیار، تہٕ پَتہٕ رَنو أسۍ یَتھ سیُن۔ یِمن بیڈن منٛز چھِ اَسہِ رُومٕتۍ یِم مرژٕوانٛگن، تہٕ تُہۍ چھِو وٕچھان مرژٕوانٛگن چھِ نیٖلۍ وٕنکیٚس گٔمٕتۍ، تہٕ وارٕ وارٕ پَپن یِم، تہٕ اَتھ لَگہِ وٕنہِ 10-20 دۄہ پَپنَس۔ تہٕ یہِ چھُ لاینہِ منٛز سٲرسٕے یِم مرژٕوانٛگن اَسہِ رُومٕتۍ۔ یہِ چھُ یورٕ اَسہِ پننِسٕے آنٛگنَس منٛز روٚومُت یہِ پُدنہٕ، تہٕ یہِ پُدنہٕ تہِ چھِ أسۍ پَتہٕ استعمال کران ژیٚٹنہِ بناونَس یا سِنٮ۪ن منٛز تہِ چھِ أسۍ استعمال کران یہِ۔ تہٕ یہِ گملَس منٛز چھُ وٕچھان تُہۍ یِم پوشہِ کُلۍ ہی، یِم چھِنہٕ پوشہِ کُلۍ کینٛہہ، یہِ چھِ اَکھ سیلڈ چھِ أسۍ بناوان یَتھ، اَتھ چھِ وَنان أسۍ پاسلے، یہِ چھُ واریاہ درٛوٚج گژھان تہٕ بیٚیہِ چھِ یہِ صحتہٕ خٲطرٕ آسان واریاہ اَصٕل، تہٕ یہِ تہِ چھِ أسۍ سِنٮ۪ن منٛز ترٛاوان یا سلادَس سۭتۍ استعمال کران۔ تہٕ یَپٲرۍ ہاوو تۄہہِ أسۍ یِم بیٚیہِ یِم لۄکٕٹۍ لۄکٕٹۍ کُلۍ، یِم زَن چھِ، یہِ تہِ چھُ پُدنہٕ اَکھ قٕسٕم۔ تہٕ یُس زَن یہِ پُدنہٕ چھُ، یہِ چھُ کٲشُر پُدنہٕ۔ تہٕ یہِ چھُ واریاہ ریئر آسان، تہٕ یہِ چھُ اَسہِ پننِس آنٛگنَس منٛز روٚومُت۔ تہٕ یہِ پُدنَس چھُ آسان واریاہ اَصٕل مُشُک، تہٕ یَتھ چھُ واریاہ ٹیسٹ تہِ آسان ہُمہِ کھۄتہٕ۔ یَپٲرۍ ہاوو تۄہہِ أسۍ یِم بیٚیہِ یِم کُلۍ، یہِ چھُ باسان ہاکھ، مگر یہِ چھُنہٕ ہاکہٕ کُل کینٛہہ، یہِ چھُ براکلی۔ براکلی یُس أسۍ بازرٕ چھِ اَنان، یَتھ زَن أسۍ سیلڈ چھِ بَناوان یا کھٮ۪وان چھِ أسۍ، تہٕ یہِ چھِ براکلی، یہِ چھُ وٕنہِ تیار گژھنَے۔ تہٕ یَتھ چھُ منٛزٕ باگ ییٚتٮ۪ن نیران پَتہٕ یِہوٚے پوش ہیوٗ، تہٕ تٔتھۍ چھِ بَنان أسۍ براکلی۔ تہٕ ییٚتٮ۪ن چھُ اَسہِ روٚومُت یہِ گازرِ چَمنہٕ تہِ، تہٕ گَرکُلی گازرِ چھِ آسان واریاہ مَزٕدار تہِ، تہٕ بیٚیہِ چھِ، وٕچھ حظ، یَتھ چھِ گازرِ بَنیمژٕ، تُہۍ چھِو وٕچھان، یَتھ چھِ کَڑان أسۍ وۄنۍ، کیٛازِ گازرِ چھِ تیار گٔمژٕ۔ تہٕ یَتھ چھِ اَسہِ کینٛہہ گازرِ بَنیمژٕ تہِ، تہٕ اَسہِ چھُ محمد حبیل خان، محمد حبیل خان کَڑِ گازٕر۔ وٕچھ حظ، کِژھ گازٕر چھِ اَسہِ بَنیمٕژ۔ آہا ہا، ماشاء اللہ، وٕچھ حظ۔ ژٔٹِو سا حابِل تُہۍ یَتھ پٔژھ، اَتھ گازرِ، تہٕ ترٛٲیِو یہِ گازٕر یَتھ منٛز، پٔژھ تھٲیِو یہِ کُن، سایڈَس کُن۔ ییٚتٮ۪ن اوس اَسہِ تھوٚمُت 1-2 ؤری برونٛہہ کھۄڈ کھٔنِتھ۔ اَتھ کھۄڈَس منٛز ٲسۍ ترٛاوان أسۍ یُس تہِ اَسہِ سبزی دٮ۪ل اوس یا یُس تہِ اَسہِ مٮ۪وٕ دٮ۪ل اوس، سُہ ٲسۍ أسۍ ترٛاوان یَتھ منٛز، جمع تھاوان کٔرِتھ۔ اَتھ بَنے تَلہٕ کھاد تہٕ اَتھ منٛز رُو اَسہِ یہِ بیول۔ تہٕ بیول رُو اَسہِ اَلہٕ بیول تہٕ لٲر بیول۔ تہٕ أتھۍ منٛزٕے چھِ کینٛہہ ٹماٹر تہِ۔ تہٕ تُہۍ وٕچھِو یہِ اَلہٕ بیول تہٕ لٲر بیول کیُتھ چھُ، واریاہ اَصٕل کھوٚتمُت۔ اَتھ کھے اَسہِ واریاہ لٲر وٕنیُک تامَتھ۔ تہٕ أسۍ کَرو سٔرٕچ، أسۍ وٕچھو، تہٕ أسۍ وٕچھو یَتھ منٛز چھُ بیٚیہِ کینٛہہ لٲر پیوٚمُت یورٕ یا اَل پیٚمٕژ۔ پھٕلے چھِ یَتھ واریاہ زبردست۔ وٕچھ حظ، یہِ چھُ پٔتھٕرۍ لٲر کُل یا اَلہٕ کُل۔ تہٕ حابِل صٲب تہِ چھُ سون ژھانٛڈان، کُنہِ جایہِ ما چھُ لٲر۔ ییٚتٮ۪ن چھُ کیٛاہ تام کھوٚتمُت۔ وٕچھ حظ، لۄکُٹ لٲر چھُ کھوٚتمُت، مگر یہِ ہٮ۪کو نہٕ أسۍ وٕنہِ کٔڑِتھ کینٛہہ، تِکیٛازِ یہِ چھُ وٕنہِ لۄکُٹ۔ کُس لٲر؟ یہِ چھُنہ، وٕچھ حظ، حابِل صٲب، لٲر۔ یہِ سا۔ او، ماشاء اللہ، حبیب۔ وٕچھ۔ اَل، ألٕے۔ واہ، وٕچھ حظ، اَل چھِ کھٔژمٕژ یَتھ۔ یہِ تہِ چھِ وٕنہِ لۄکٹُے تہٕ مگر کَڑہون أسۍ یہِ۔ وٕچھ حظ، اَل ژٔٹ اَسہِ۔ بٔڑ اَل چھِ اَسہِ کھٔژمٕژ۔ اَل تھاوون أسۍ یَتھ باٹہِ منٛز۔ یہِ بیٛاکھ لٲر کُل تہٕ حابِل صٲب چھِ ژھانٛڈان لٲر ما چھِ کُنہِ جایہِ۔ حابِل، چھا کُنہِ جایہِ کینٛہہ؟ او، ماشاء اللہ، کیٛاہ چھُ یہِ شاید؟ آ، وٕچھ حظ لٲر۔ چھِ ییٚتٮ۪ن اَکھ کھوٚتمُت۔ تہٕ یَتھ چھِ لۄکٕٹۍ لۄکٕٹۍ بیٚیہِ تہِ کھٔتمٕتۍ۔ یِمَن لَگَن وۄنۍ کینٛہہ دۄہ بَڑنَس۔ یورٕ تہِ وٕچھو أسۍ۔ نہ، یورٕ چھُنہٕ وٕنہِ فِلحال کینٛہہ۔ یَتھ چھِ ییٚتی گۄگجہِ تہِ۔ وٕچھ حظ، گۄگجہِ بیول تہِ روٚومُت تہٕ یہِ تہِ کھسہِ یَتھ۔ یہِ تہِ ہاوو تۄہہِ أسۍ پَتہٕ۔ وٕچھ حظ، یورٕ تہِ چھِ اَتھ لۄکٕٹۍ لۄکٕٹۍ نِکۍ نِکۍ لٲر کھٔتمٕتۍ۔ تہٕ یِم چھِ سانہِ ٹوٗکرِ، وٕچھ حظ، یہِ لٲر تھاوون أسۍ یِمَن گازرٮ۪ن سۭتۍ۔ تہٕ یہِ چھُ سانہِ باغُک یِم ژٕنَن، وٕچھ حظ، وۄزٕلۍ وۄزٕلۍ ژٕنَن چھِ اَسہِ یِم گٔمٕتۍ۔ تہٕ یِم چھِ پَپیمٕتۍ تہِ، وٕچھ حظ، ییٚتہِ رَسدار ژٕنَن۔ یَپٲرۍ تہِ کَڑہوکھ زٕ ترٛےٚ ییٚمہِ منٛز۔ وٕچھ حظ، ترٛاوو أسۍ یَتھ ٹوٗکرِ منٛز، حبیب صٲبا۔ یَپٲرۍ تہِ، یَپٲرۍ تہِ۔ یُس حبیب صٲب چھِ کَڑان۔ حبیب صٲب، بس، بس، زیادٕ چھُنہٕ کَڑُن کینٛہہ۔ تھاوو یَتھ منٛز۔ وٕچھ حظ، یہِ چھُ بیٛاکھ اَکھ ژٕنَن کُل تہٕ یَتھ چھِ قٕسمہٕ وٲرۍ پایونٛد کٔرِتھ۔ وٕچھِو، بہٕ ہاوو تۄہہِ اَکھ بوٚڑ ژٕنُن۔ وٕچھ حظ، یہِ چھُ واریاہ مَزٕدار یہِ ژٕنُن آسان تہٕ یہِ چھُ واریاہ بوٚڑ تہِ سایزُک۔ وٕچھ حظ، یہِ ترٛاوون أسۍ یَتھ ٹوٗکرِ منٛز۔ ییٚتٮ۪ن چھُ یہِ بیٛاکھ پیٖچ، وٕچھ حظ، بیٛاکھ ژٕنُن۔ یہِ تہِ چھُ بوٚڑ تہِ تہٕ بیٚیہِ چھِ یِم تہِ پَپیمٕتۍ۔ وٕچھ حظ، یَتھ کۭتیٛاہ ژٕنَن چھِ یورٕ تہِ۔ آہا۔ تہٕ یِمَن چھُ جیم تہِ بَنان تہٕ اِنشاء اللہ ہاوو تۄہہِ أسۍ جلدی کہِ کِتھ کٔنۍ بَناوو أسۍ یِمَن جیم تہٕ أسۍ کَر ہٮ۪کو پَتہٕ سُہ کھٮ۪تھ۔ یِم تہِ تھاوہوکھ أسۍ یَتھ ٹوٗکرِ منٛز، وٕچھ حظ۔ ژٕنَن أڑ ٹوٗکٕر سَمے اَسہِ وۄزٕلۍ وۄزٕلۍ۔ یہِ چھِ بیٛاکھ ژٕنَن کُج، یَتھ چھِ یِم ژٕنَن آسان، یِم چھِ ڈِفرنٛٹ ژٕنَن، یِم چھِ یِمے بادام ژٕننہٕ ہی، تہٕ یہِ تہِ چھُ آسان واریاہ ٹیسٹی، یِم چھِ وٕنہِ تھوڑا نِلی، اس لیے والہوکھ نہٕ أسۍ وٕنہِ یِم کینٛہہ۔ تہٕ یہِ چھُ اَسہِ حابِل صٲب، یہِ بِچور یِم ٹوٗکرِ پَکناوان۔ حابِل صٲب، کیٛاہ کیٛاہ کوٚڑ اَسہِ؟ تَلہٕ حظ وَن۔ اَسہِ کوٚڑمُت گازرِ، لٲر، ژٕنَن۔ اَلہٕ۔ یِم چھِ اَسہِ یِمَن بیرَن منٛز ٲلوٕ رُومژٕ، وٕچھ حظ۔ ٲلوٕ تہِ چھِ اَسہِ، یِم چھِ تِم وۄزجہِ وۄزجہِ ٲلوٕ، ہُرٕ پوٗرۍ ٲلوٕ۔ وٕچھ حظ۔ تہٕ یِم ترٛاوہوکھ أسۍ یَتھ منٛز۔ بیٚیہِ تہِ ژھانٛڈہوکھ أکِس۔ وٕچھ حظ۔ ذرا یِمَن بَناوو أسۍ حابِل صٲبَس خٲطرٕ۔ کیا کھاؤ گے؟ فرینچ۔ French fries. بس سا۔ ژےٚ کۭژاہ ٲلوٕ ترٛایہِ اَسہِ؟ فی الحال کَڑو یِژٕے، بس اتنا ہی۔ بیبی، بس یُتُے کَڑو فی الحال۔ یَپٲرۍ تہِ چھُ اَسہِ یہِ اَلہٕ کُل روومُت تہٕ یَتھ تہِ کھسان اَلہٕ، اَجہِ اَلہٕ کھیٚیہِ اَسہِ یَتھ۔ وٕچھ حظ۔ تہٕ یَپٲرۍ تہِ چھُ اَسہِ یہِ لٲر کُل تہٕ اَتھ تہِ چھِ ہیوٚر کُن یہِ کھوٚتمُت، اَتھ چھِ پھٕلاے لٔجمٕژ۔ أسۍ وٕچھو یَتھ تہِ ما چھُ کانٛہہ لٲر۔ وٕچھ حظ کَتٮ۪ن چھُ یہِ لٲر۔ ییٚکہِ۔ آہا۔ فرٛٮ۪ش فرٛٮ۪ش لٲر وٕچھ حظ۔ یَپٲرۍ چھِ أتھۍ سۭتۍ یہِ ڈوٗنۍ کُل تہِ کھوٚتمُت تہٕ یَتھ چھِ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ ڈوٗنۍ تہِ وٕچھ حظ۔ آہا۔ چھُ وۄنۍ تیار گژھنہِ، پَتہٕ کھٮ۪مہوکھ یِم تہِ۔ یِم چھِ اَسہِ روومُت یہِ رازما ہیٚمبہٕ چَمنہٕ، وٕچھ حظ۔ یَتھ چھِ رازما ہیٚمبہٕ کھسمٕژ، بیٖنٕز، وٕچھ حظ کِژھ بیٖنٕز۔ Fresh fresh beans. تہٕ یَتھ سایڈَس چھِ اَسہِ روومژٕ یِم ہاکہٕ مۄنجہِ، تہِ چھِ تیار گژھان، وٕچھ حظ۔ ییٚکہِ چھِ گژھان تیار تہٕ پَتہٕ کَڑہوکھ یِم تہِ اِنشاء اللہ۔ ییٚتٮ۪ن چھِ اَسہِ یہِ وانٛگَن چَمنہٕ روومُت، وٕچھ حظ، اَتھ چھِ پھٕلاے تہِ درٛامٕژ تہٕ اَتھ چھِ نِکۍ نِکۍ وانٛگَن تہِ کھٔتمٕتۍ۔ تہٕ ییٚکہِ چھُ اَکھ وانٛگُن، وٕچھ حظ، فرٛٮ۪ش فرٛٮ۪ش وانٛگَن کَڑو أسۍ اَکھ، وٕچھ حظ۔ تہٕ یہِ ترٛاوو أسۍ یَتھ ٹوٗکرِ منٛز۔ تہٕ یَپٲرۍ چھِ اَسہِ بیٚیہِ یَتھ کہِ وانٛگَن کھٔتمٕتۍ نِکۍ نِکۍ۔ یہِ چھُ ییٚتٮ۪ن یَتھ یہِ اَسہِ نُنَر کھٔژمٕژ۔ یہِ نُنَر چھِ یَتھ چَمنَس منٛز سٲرسٕے پھٔہلیمٕژ۔ وٕچھ حظ، کَڑہون أسۍ کُنہِ ساتہٕ تہٕ بَناوو اَتھ ژیٚٹِنۍ۔ تہٕ یِم چھِ اَسہِ یورٕ رُومژٕ مُجہِ۔ یِم چھِ تِم زیچھِ مُجہِ۔ وٕچھ حظ، یِم چھِ وٕنہِ تیار گژھنَے تہٕ یِم تہِ کَڑہوکھ أسۍ پَتہٕ۔ تہٕ ییٚتٮ۪ن تہِ چھِ اَسہِ یِم مُجہِ رُومژٕ، یِم آسہٕ اَسہِ گۄڈٕنیتھٕے تھٲومژٕ رُوِتھ تہٕ یِم چھِ تیار گٔمژٕ۔ وٕچھ حظ، یِم چھِ تِم زیچھِ مُجہِ۔ وٕچھ حظ، یَپٲرۍ تہِ چھِ۔ تہٕ یہِ ہاوو تۄہہِ بہٕ، یہِ مُج کۭژاہ بٔڑ چھِ گٔمٕژ۔ وٕچھ حظ، زیٖٹھ مُج، ماشاء اللہ۔ تہٕ یَتھ وانٛگَن چَمنَس چھِ ییٚکیٛاہ وانٛگَن بٔڑۍ بٔڑۍ۔ ترٛاوو أسۍ یہِ وانٛگَن یَتھ منٛز، وٕچھ حظ۔ وٕچھ حظ، یہِ گوٚو بیٛاکھ، ییٚکیٛاہ گٔے بیٚیہِ زٕ۔ وٕچھو اَسہِ کوٗتاہ سبزی کوٚڑمُت۔ تہٕ وٕچھِو حظ، حابِل صٲبَن تہٕ مےٚ کۭژاہ سبزی کٔڑ۔ اَسہِ کٔڑۍ ژٕنَن تہِ، اَسہِ کٔڑۍ لٲر تہِ، اَسہِ کٔڑۍ گازرِ تہِ، اَسہِ کٔڑۍ وانٛگَن تہِ، اَسہِ کٔڑۍ ٲلوٕ تہِ تہٕ اَسہِ کٔڑ یہِ اَلہٕ تہِ۔ تہٕ بیٚیہِ تہِ بَنَن اَسہِ سبزی، کیٛازِ وٕنہِ چھِ تیارٕے گژھان۔ اِنشاء اللہ ہاوو تۄہہِ أسۍ بیٚیہِ سانہِ سبزی۔ تہٕ وۄمید چھِ زِ تُہۍ تہِ وۄپدٲیِو یِم پنٛنِس گاڈنَس منٛز، پنٛنِس باغَس منٛز یِم سبزی۔ بِہِو رۄبَس حوالہٕ، حابِل صٲب۔ بِہِو رۄبَس حوالہٕ تۄہہِ تہِ۔ یِم چھِ یِوان وانٛگَن تَلنہٕ تِلَس منٛز۔ یِم ترٛٲے اَسہِ یَتھ دیٖچَس منٛز۔ یَپٲرۍ تٔج اَسہِ یہِ اَلہٕ تہِ، تہٕ یہِ ترٛاوو أسۍ یَتھ دیٖچَس منٛزٕے یَپٲرۍ۔ تہٕ ٲلوٕ چِپٕس تہِ بَنٲے اَسہِ ٲلوَن۔ اچھا، اچھا۔ یَپٲرۍ بَنوو اَسہِ سیلڈ تہِ گازرٮ۪ن تہٕ یِمَن لٲرَن۔ تہٕ یَپٲرۍ بَنٲو اَسہِ اَلہٕ یَکھٕنۍ تہٕ بیٚیہِ یہِ وانٛگَن یَکھٕنۍ تہِ۔